السلام علیکم ناظریٖن، اَسہِ اوس پٔتمہِ لَٹہِ تہِ ہٲومٕژ یہِ کھار رٔٹ ٲس پٔتمہِ لَٹہِ ہٲومٕژ، اَسہِ وَنیو تَتھ منٛز ییٚمِس چھِ یِتھ کٔنٮ۪تھ، أمِس زایو وۄنۍ بَچہِ۔ تُہۍ وٕچھِو، أمِس چھُ بَچہِ زامُت، أمِس چھُ کھیوٚمُت یہِ ہونیو۔ تُہۍ وٕچھِو، یہِ چھےٚ ییٚتنَس ڈِسٹرکٹ بڈگوم ایچھ گامَس منٛز چھےٚ یہِ گُرِنۍ۔ تُہۍ وٕچھِو، ییٚمِس بَچَس چھُ یِوان، یہِ چھُ کھیوٚمُت ہونیو۔ ہوٗنۍ وٕچھِو تُہۍ یَپٲرۍ کۭتیٛاہ چھِ ییٚکیٛاہ ییٚمہِ سایڈٕ۔ ییٚتہِ حظ چھِ، أسۍ آیے یوٚتنَس، أسۍ کیٛاہ ہٮ۪کو کٔرِتھ ییٚتٮ۪ن؟ اَتہِ چھُ ہوٗنی ییٚتھۍ۔ یہِ کھیوٚو أمِس ہونیو یہِ بَچہِ۔ مہربٲنی کٔرِتھ بہٕ کَران تِمَن اپیٖل، یِم گُرۍ چھِ ترٛاوان یَلہٕ، مہربٲنی کٔرِتھ مَتہٕ ترٛٲوتوکھ یَلہٕ۔ تُہۍ وٕچھِو ییٚمِس بَچَس، یہِ بَچہِ کھیوٚو أمِس ہونیو۔ وٕچھِو حظ ہوٗنۍ کۭتیٛاہ چھِ یَتھ ایریاہَس منٛز ییٚتنَس أسۍ وٕنکیٚنَس چھِ، اَسہِ آو تھوڑا اطلاع ییٚتنَس، أسۍ آے یوٚتنَس۔ اَسہِ اوس پٔتمہِ لَٹہِ وَنیو مےٚ، أمِس اوس یہِ پَتہٕ ییٚمہِ ساتہٕ أمِس یہِ زاو یہِ بَچہِ، یہِ چھُ أکیٛاہ وٕچھِو حظ یہِ کیٛاہ چھُ کَران۔ کیٛاہ چھِ وٕنکیٚکۍ مُسلمان؟ گَرِ چھِکھ ترٛاوان یَلہٕ، پانہٕ چھِ بیٚہوان عیالَس منٛز۔ یِمَن جاناوارَن چھِ رٮ۪تہٕ کٲلِس مُسلہٕ ساران، أکیٛاہ وۄنۍ واتٮ۪کھ ٹایم، وۄنۍ سارنَکھ پٮ۪ٹھٕ سوارِ، ہُم چیٖز، یِم چیٖز، پَکناوان چھِ پَنُن عیالَس اَتھ پٮ۪ٹھ۔ تُہۍ وٕچھِو مہربٲنی کٔرِتھ کیٛاہ چھِ کَران لُکھ۔ اَتھ مُتعلِق لیکھتو کوٚمٮ۪نٛٹ، یُتھ نہٕ دُبارٕ کٕہٕنۍ کَرِ ہا۔ کیٛازِ؟ تُہۍ وٕچھِو ہوٗنۍ یَپٲرۍ، اگر تۄہہِ بہٕ ہوٗنۍ ہاوو، ہوٗنۍ کۭتیٛاہ چھِ ییٚتنَس، خۄدا دیٖتَن نجات۔ وٕچھ حظ، بہٕ حظ ہاوو تۄہہِ، سورُے ہاوو تۄہہِ بہٕ۔ تُہۍ وٕچھِو حظ، یہِ کِتھ کٔنۍ چھُ ہونیو کھیوٚمُت۔ وٕچھِو حظ۔ وٕچھِو حظ۔ مہربٲنی کٔرِتھ ییٚمہِ سٕنٛز تہِ یہِ گُرِنۍ چھِ یا کانٛہہ تہِ چھُ ترٛاوان یَلہٕ، بہٕ چھُس کَران تمام دوستَن اپیٖل، یِم مہ ترٛٲیِن وۄنۍ دُبارٕ یَلہٕ۔ تُہۍ وٕچھِو، یِم کٔرِنۍ یِمَن گَرے، اگر گاسَے یوت تہِ خٲلی ترٛاونَکھ، مہ ترٛٲینَکھ یہِ کِہیٖنۍ، باقٕے مہ ترٛٲیتَنَکھ، کھٮ۪ن مہ دِتَنَکھ کِہیٖنۍ۔ اگر گاسَے یوت تہِ گَرِ ترٛاوَن، یِم ہٮ۪کَن گاسَس پٮ۪ٹھ تہِ روٗزِتھ، ییٚلہِ یِم ییٚتہِ یَپٲرۍ نیٚبرٕ کِنۍ روٗزۍ، اگر گَرَن منٛز تھاوَنَکھ سیف، یا کہِ أمِس چھُ یہِ بَچہِ، یہِ چھُ ہونیو کھیوٚمُت، أمِس چھُ وٕنہِ یہِ زُو نیران۔ أمِس اگر ڈاکٹر أسۍ آسہٕ ہاو، أسۍ ہٮ۪کو أمِس علاج کٔرِتھ، أسۍ کیٛاہ علاج کَروس؟ یہِ چھُکھ یہِ یَپٲرۍ ژوٚٹمُت سورُے ہونیو۔ مہربٲنی کٔرِتھ بہٕ تمام لُکَن کَران اپیٖل، ساروی کھۄتہٕ اَکھ کَران یہِ شِیر، بیٚیہِ یُس تہِ یِمَن یَلہٕ چھِ یِمَن جاناوارَن ترٛاوان، یِم مہٕ ترٛٲیِن مہربٲنی کٔرِتھ یَلہٕ کِہیٖنۍ۔ کیٛازِ؟ یہِ چھِ اَکھ سماجَس منٛز اَکھ کھلبٔلۍ، مان ژٕ، اَکہِ حِسابَن۔ أکیٛاہ وٕچھِو حظ کیٛاہ چھُ کَران یہِ بَچہِ۔ مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ، أسۍ تہِ چھِ بَچہِ وٲلۍ، اَسہِ تہِ چھِ آسان بَچہِ گَرِ، عیال آسان، یِتھَے کٔنۍ چھِ یِہُنٛد تہِ اَکھ عیال یہِ۔ ساروی کھۄتہٕ چھُ لوٚگمُت، گُر چھِ لٔگۍمٕتۍ، مان ژٕ، ہر ساتہٕ مِشنَس منٛز مُسلمانَس ضوٚرَتھ۔ ییٚمہِ ساتہٕ تہِ کانٛہہ مِشن چھُ اوسمُت مُسلمانَس، تَمہِ ساتہٕ چھُ لوٚگمُت یہِ گُر ضوٚرَتھ۔ ژٕ وٕچھ، تُہۍ وٕچھِو کیٛاہ چھُ کَران یہِ گُرِ بَچہِ۔ کیٛاہ آسہِ تٔمِس، تٔمۍ سُنٛد حق کیٛاہ آسہِ، ییٚمۍ سُنٛد یہِ چھُ، ییٚمۍ یہِ پانَس دوٗر چھُ ترٛوومُت، گَرٕ نٮ۪بَر چھُن ترٛوومُت۔ مہربٲنی کٔرِتھ چھُس بہٕ اپیٖل کران یِمن یِہِنٛدۍ یِم جاناوار چھِ، تِم مہٕ ترٛٲیِن مہربٲنی کٔرِتھ آیَنٛدٕ یَلہٕ کِہیٖنۍ۔ بیٚیہِ چھُس بہٕ ساروی کھۄتہٕ کران یَتھ منٛز ایڈمِنِسٹریشن، گورمٮ۪نٛٹَس کران اپیٖل، گورمٮ۪نٛٹ تہِ دِیِن یَتھ پٮ۪ٹھ تعاوُن۔ کیٛازِ گورمٮ۪نٛٹ اگر یَتھ پٮ۪ٹھ کینٛہہ یی، یَتھ منٛز چھِ گژھان فصل والٮ۪ن تہِ یَپٲرۍ نۄقصان، یِم چھِ کُلٮ۪ن تام زٕلان، تَمیُک تہِ اوس وۄنۍ سہل۔ تُہۍ وٕچھِو کران کیٛاہ چھُ یہِ۔ بہٕ چھُس اپیٖل کران وٕنکیٚنَس ایڈمِنِسٹریشن، تِم کرن یَتھ مُتعلِق، تِم تُلن یَتھ مُتعلِق کاروٲیی، یِم گُرۍ چھِ یَلہٕ ترٛاوان، تِمن مُتعلِق کرن تِم کینٛہہ سزا، تھاونکھ، وَننکھ یِمن مُتعلِق کٔرِو کینٛہہ چالان والان، کینٛہہ کرنکھ پیش۔ مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ بہٕ اطلاع کران یہِ گورمٮ۪نٛٹَس، تِم کرن یِمن مُتعلِق کینٛہہ کاروٲیی، یُتھ نہٕ دُبارٕ کٕہٕنۍ ترٛایہِ یَلہٕ۔ ییٚمہِ ساتہٕ پگاہ یہِ گُلمرگ گژھِ یَلہٕ، دۄدٕ پتھر گژھِ یَلہٕ، تَمہِ ساتہٕ آسن یِمنٕے گُرٮ۪ن پٮ۪ٹھ خلق تَتہِ۔ تُہۍ وٕچھِو، یِمن چھِنہٕ ہٮ۪کان پتہٕ ونٛدس دِتھ یِم راشن کِہیٖنۍ۔ مہربٲنی کٔرِتھ یِتھ مہ کٔرۍتو جاناوارن سۭتۍ کِہیٖنۍ۔ باقٕے خۄدا۔